नमो नारायणाय श्री राधा कृष्णाय नमो नमः। भगवान वेदव्यास जी जय जयकार, महामुनि सुखदेव जी महाराज जय जयकार, परीक्षित महाराज जय जयकार, भागवत भगवान जय जयकार, सारने संतन सदगुरुहन सुम्योन गुजर बिंदिस नमन, गुरु माता इति नमन। राधा कृष्ण भगवान की जय। गोपियन हुंद वनवन अस्त जय जयकार। गोपी गीतुक विषय युस आजकल चलन छु श्रीमद भागवत महापुराणुक अंक अख यह महत्वपूर्ण सिसा सारी सलूक, मगर जिस आज परव सलूक नयन यह वारिया महत्वपूर्ण। वचन प्रथ सलूकस मज प्रथ बंदस मज कि गोपी कम तरीक से तस भगवानस मननाव प्रयास कर, तस रिझावन कोशिश कर, तस प्रसन्न करने कोशिश कर। ये कला हेचिन न तो कि गौ कह नाराज गौ तो महापुरुष नाराज न, भगवान गछ नाराज रोजन, गुरु गछ नाराज रोजन। नैव श्लोकस मज गो वनकस तुह तू जिस तह सूझमुत ओस्त कर सह सूझू तो तुह करू सह पर नयन श्लोक। तव कथामृतम् तपत जीवनम् कलेदीरितम् कल्मषापहम् श्रवणमङ्गलम् श्रीमदाततम् भुवि गृह्णन्ति ते भूरिदा जनः, भुवि गृह्णन्ति ते भूरिदा जनः। नवीन श्लोक गोपी गीतुक सारण माने शास्त्र श्लोकस हे प्रभु तुहुंद लीला कथा अमृत स्वरूप विरह यम तंग आसन लूख गमित तिहंद खतर जीवन आधार। बड़े बड़े ज्ञानियों महात्माओं भक्त कवियों तुहंद लीलाय हुंद गान कोर्मुत। यह तुहंज कथा सारनी पापन तापन दूर कर सती श्रवण मात्र अत बोज श्रवण कर तमिस मंगल गसन परम कल्याण
گژھان پرم کلیانُک دان تہِ چھُ یہِ کران یہ چھ پرم سندر پرم مدر پرم سٹھا وسترت یس تہنزِ اتھ لیلائی کتھایہِ ہُند گان کرِ واستوس منٛز چھُ سُہ یتھ بھوٗلوکس منٛز ارتھات منشلوکس منٛز ساروی کھۄتہٕ بوٚڑ داتا یہ چھُ سادھارن معنی اتھ شلوکس وۄنۍ گژھو أسۍ اتھ شلوکس منٛز تمہِ برونٛٹھ کرو ناراین سٕنٛز تھوڑا استٲتی श्रीमन नारायण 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 श्रीमन नारायण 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 भजमन नारायण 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 भजमन नारायण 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 श्रीमन नारायण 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 श्रीमन नारायण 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 شلوک چھُ تھوڑا بڑٕے پہنتھ لہذا ہیٚکو نہٕ زیادٕ بیانن کُن گٔژھِتھ یتھ منٛز کینٛہہ وٕنکٮ۪ن أسۍ پرو بیٚیہِ اکہِ لٹہِ یہِ شلوک تُہۍ تہِ تھٲیِو دھیان تَوَ کتھامرتم تپت جیونم کلیدیتم کلمشاپہم شرون منگلم श्रीमदाततं भुवि गृह्णन्ति ते भूरिदा जनः भुवि गृह्णन्ति ते भूरिदा जनः گوپی چھُ اَردٕ رٲژ شرد پورنِما ہٕنٛدِ راتری منٛز تتھ گنگوٗر جنگلس منٛز ترٛیشہِ پیمژٕ بھگوان سٕنٛدِس اباوس منٛز مرن تُلہِ گٔمٕژ اور آلو چھِ دِوان تس نالہٕ چھِ دِوان تس کہ ہے کرشن الگ الگ طریقو چھِ تِم تٔمِس ونان وۄنۍ چھِ ونان تِم تٔمِس کہ ہے کرشن اسہِ سُہ چھُ باسان کہ تُہنٛدِس وِرہس منٛز تُہنٛدِس اباوس منٛز یُس دُکھ چھُ گژھان اسہِ تتھ منٛز یُس أسۍ گیٖت گٮ۪وان چھِ یُس أسۍ ونناوان چھِ سُے چھُ سانہِ خٲطرٕ جیٖون دان وٕنکٮ۪ن گوٚو تُہُنٛد وِرہ چھُ اَسہِ وٕنکٮ۪ن ستاوان تُہُنٛد اباو چھُ اَسہِ اور یہِ پیٖڑا چھِ اَسہِ ویاکُل کران مگر یُس أسۍ وٕنکٮ۪ن یہِ ونناوان چھِ گیٖت گٮ۪وان چھِ یِہوے چھُ اَسہِ جیٖون آدھار وٕنکٮ۪ن اَمہِ کِنۍ چھِ أسۍ زِندٕ روٗزِتھ
کیازِ اَسہِ سُہ چھُ بوٗزمُت ہی پربھوٗ تہٕ وٕچھمُت تہِ چھُ ییٚتنَس تُہٕنٛز لیٖلا چھِ لیٖلایہِ ہُنٛد گُنگان چھُ گژھان تتنَس چھِو تُہۍ پننٮ۪ن پریمی جنن ہٕنٛدِ کلیش تہٕ دۄکھ دوٗر کران. گوٚو ستسنگس چھِ مہِما واریاہ. کلیُگُک کیول نام ادارا کلیُگس منٛز چھِ ستسنگٕچ بڑٕ زبردست مہِما. باقٕے چھنہٕ تیٖژ کُنِچ مگر سُہ ستسنگ گژھِ شُد آسُن من بھگوانس کُن لگُن. تَو کتھا امرتم تپت جیونم. تُہنٛز کتھا یۄس چھِ یہِ چھِ امرت تُلۍ اور تپت جیونم تِمن ہٕنٛدِ خٲطرٕ چھُ یہِ جیون دان یِمن جیون آسہِ تپیومُت وِرہ پیٖڑِت سۭتۍ دُکھی آسن کلیش مے آسن یِمن آپتی آسن تِہنٛدِ خٲطرٕ چھِ تُہنٛز کتھا اکھ امرت تُلۍ اکھ. کیاہ چھِ گوپی ون گوپی چھِ ونان کہِ یِتھ کٔنۍ امرت چھُ موٚدُر آسان تہٕ یُس امیُک پان کرِ سُہ چھُ امر گژھان مگر تُہنٛز کتھا یۄس چھِ یا تُہنٛد نام سنکیرتن یُس چھُ یہِ چھُ سۄرگٕکہِ امرت کھۄتہٕ تہِ کھٔسِتھ واریاہ. نام سنکیرتن سۄرگٕکہِ امرت کھۄتہٕ تہِ یُس سۄرگس منٛز امرت کلش چھُ دیوتاہن اَتھِ تمہِ کھۄتہٕ چھُ یہِ واریاہ یہِ کتھا امرت تھوٚد. یہِ زٲنِتھ چھِ أسۍ بھاگوت کتھا تہِ کران 7 دۄہن کیازِ یہِ چھُ امرت تمہِ کھۄتہٕ تہِ تھوٚد. تَو کتھا امرتم تُہنٛز کتھا چھِ امرت تُلۍ اور پیٖڑِتن ہُنٛد جیون یُس چھُ یِم دُکھی چھِ یِم تناوس منٛز چھِ یِم پریشان چھِ یِم ویاکُل چھِ تِم اگر تُہنٛزِ کتھایہِ منٛز گژھن بوزن تِمن ژلہِ سۄ ویاکُلتا سٲرٕے تِمن گژھِ دُکھ دوٗر سورُے. امیُک پرمان چھُ بالکل صحیح. اور اَسہِ چھُ بوٗزمُت یہِ کہِ ییٚمہِ ساتہٕ راج پریٖکشتس شاپ میوٗل کہِ تخشک ناگ دسہِ ژےٚ 7 دۄہہِ چون مृتیو چھُ 7 دۄہہِ تمہِ بیہِ سۭتۍ ویاکُل گٔژھِتھ 7 دۄہن منٛز کمہِ انُشٹھان سۭتۍ گژھِ ہے سُہ بھوساگر پار مگر تۄہہِ کوٚروٕ تٔمِس تمہِ ساتہٕ کلیان تمی ساتہٕ کوٚروٕ تۄہہِ تُہنٛزِ پریرنایہِ سۭتۍ تۄہہِ سوٗزوُن مہامُنی سُکھدیو جی مہاراج گنگایہِ ہٕنٛدِس پاون بٔٹھِس پٮ۪ٹھ ییٚتہِ یہِ رازٕ پریٖکشت اوس پرارن جِگیاسوٗ بٔنِتھ کہِ مےٚ یی نا کانٛہہ یُس مےٚ 7 دۄہن منٛزٕے مۄکلن پایِچ وتھ ونہِ. اَتہِ ٲسۍ وِدوان واریاہ سنت ٲسۍ واریاہ کٲنٛسہِ ہیوٚک نہٕ أمِس ؤنِتھ 7 دۄہن منٛز کمہِ سۭتۍ گژھی ژےٚ مُکتی مگر بھگوانن سوٗز نارد منیشورن سوٗز سُکھدیو جی مہاراج ژٕ گژھکھ جلد سے جلد بھگوان سُنٛد ٹوٹھ بٔٹھٕج چھُ گنگایہِ بٔٹھِس پٮ۪ٹھ تٔمِس چھُ بھاگوت کتھا ونٕنۍ.
تٔمِس گژھِ 7 دۄہن منٛز مُکتی گژھٕنۍ. ییٚتنس چھِ یہِ پریرنا میلان اَسہِ کہِ اگر راجہ پریٖکشتس یہِ شاپ میوٗل 7 دۄہن منٛز ہسا چھُے ژےٚ مرُن، ادٕ دپہِ ہے چلو وۄنۍ مرُن چھُ تہٕ بیٚیہِ ہے سۄبدب کٔرِتھ، مگر نہ، تہِ اوس نہٕ تمہِ وقتہٕ. پرٛٮ۪تھ کانٛہہ اوس سونٛچان کہِ نہ مےٚ گوٚژھ بھوساگر پار گژھُن، بہٕ گوٚژھُس یِم سنسار بَیہِ منٛز مۄکلُن. یُس تہِ کانٛہہ تھوڑا پتہٕ عمرِ منٛز یی ہے سُہ اوس گرُک سورُے گرٕ بار تراوان، سُہ اوس حوالہٕ کران باقین پننٮ۪ن پوترن ووترن، تہٕ سُہ اوس بھگوان سٕنٛدسٕے دھیانس منٛز بیہن، چاہے گرہستس منٛزٕے بیہہِ ہے چاہے گرہست نٮ۪بر بیہہِ ہے، مگر سُہ اوس نہٕ پتہٕ یہِ جھنجٹ ہٮ۪وان کینٛہہ. سُہ اوس پتہٕ صرف کران کوٗشش مےٚ گوٚژھ پنُن زنم سفل وٲتِتھ. یہِ اوس نہٕ کہِ نسا چلو یی مرتیو تہٕ یی ادٕ یہِ بنہِ تہٕ تہِ بنہِ، تہِ اوس نہٕ. أڑۍ چھِ ونان ہے تتہِ کٔمۍ وٕچھ پتہٕ کیٛاہ گژھِ، أڑۍ چھِ کیٛاہ تام ونان. یہِ چھُ اہنکار کرناوُن. مگر پرٛٮ۪تھ کانٛہہ اوس پتہٕ یژھان کہِ نہ وۄنۍ چھُس نہٕ بہٕ سنسٲری کینٛہہ، وۄنۍ چھُس بہٕ عمرِ آمُت، وۄنۍ چھُنہٕ مےٚ سنسارس سۭتۍ کِہیٖنۍ واٹھ. ییٚلہِ مےٚ پتہٕ کرِ یہِ مرتیو گراس تہِ چھُنہ بہتر برونٹھٕے کرٕ بہٕ أمِس پٮ۪ٹھ وِجے پراپت. یہِ چھُنہٕ وٕنکیٚنس کینٛہہ. وٕنکیٚنس چھُ ٲخری دمس تانۍ انسان لڑان سنسٲری جیونس سۭتۍ، سنسٲری لوہ لنگرس سۭتۍ. تہٕ بھگوان کتہِ، جان کتہِ لگہِ تہٕ کیٛاہ گژھِ اتھ. وۄنۍ یُس چھُنہٕ ضروٗری گرہست تراوُن، گرہستیس منٛزٕے چھُ سورُے. گرہستی بستی منٛز ون وٲسی روز، ستزن بن من کر کیلٲسی. گرہستس منٛزٕے تہِ چھُ روزُن مگر آسکتی بغٲر. سورُے چھُ گرٕ بار پکناوُن مگر آسکتی بغٲر. آسکتی چھِ کرٕنۍ کتھ سۭتۍ؟ پرماتماہس سۭتۍ، بھگوانس سۭتۍ. گوپی چھِ ونان کہِ تمہِ ساتن کوٚروٕ تۄہہِ، تٔمِس دِتوٕ تۄہہِ رازٕ پریٖکشتس شُکدیو جی مہامُنی سوٗزوس، تٔمۍ دیُت تٔمِس جان، تٔمۍ ووٚن تٔمِس بھاگوت رہشیہ، بھاگوت جان. تٔمِس گٔے مُکتی. مگر تمہِ ساتہٕ چھُ اَسہِ یہِ بوٗزمُت کہِ کتھا یُتھُے شروٗع گٔیہِ، شُکدیو جی مہاراجن کٔر کتھا شروٗع، تہٕ رازٕ پریٖکشت اوس جِگیاسوٗ بٔنِتھ بِہِتھ برونٛٹھ کنہِ کہِ مےٚ گوٚژھ گژھُن یِمنٕے 7 دۄہن کلیان. تمہِ ساتہٕ آیہِ دیو لوکہٕ پٮ۪ٹھٕ دیوتا امرتُک کلش ہٮ۪تھ. تِمو دیُت یہِ شُکدیو جی مہامُنی شُکدیو جی مہاراجس اور یاچنا کٔرہس کہِ یہِ امرتُک کلش دِیِو تُہۍ رازٕ پریٖکشتس تہٕ یہِ گژھِ امر. أمِس چھُنہٕ پتہٕ تکشک ناگ سُنٛد بَے کرِ نہٕ أمِس کینٛہہ. بدلس منٛز یۄس تُہۍ کتھا امرتُک دان کران چھِو یہِ دِیِو تُہۍ اَسہِ، یہِ بوزنٲیِو تُہۍ اَسہِ. مگر مہامُنی شُکدیو جی مہاراجن دیُت نہٕ دیوتاہن یہِ امرت کینٛہہ تہِ، یہِ کتھا امرت کینٛہہ تہِ. تٔمۍ زٲنۍ نہٕ ادھِکٲری یِم دیوتا امیِکۍ کینٛہہ تہِ. تمیُک رسپان کرنٲوِن نہٕ تِم کینٛہہ تہِ. تِمن دوٚپُن نہ تُہۍ نِیِو یہِ امرت کلش واپس، یِتھے کٔنۍ گٔژھِو تُہۍ پنُن دیولوکس. تِم گٔے واپس سُہ امرتُک کلش ہِش. تِم دیوتا تہِ ٲسۍ نہٕ ادھِکٲری یہِ کتھا بوزنس
سائی کتھا چھ تہنز ہی پربھو مہامنی شکدیو جی راج پریکشتس ونان اور یہ امسی گئی ام ست مفتی ستنے دہن مز تو یس کتھا چھ تو کتھا امرتم تہنز کتھا چھ امرت تلی تو تپت جیونم یہ سارے ہند جیون اس زن ویاکلتا ست تپیومت اس زن ورہ ست تپیومت تہند خاطر جیون پران یہ سور اور یم أتھی نشکرشس پہ واتن گوپی کہ واستوس مز تہذ کتھا لیلا امرت سوروپ لہذا اتس پریرنا کہ یتنس بھگوان سن کتھا چل بنا کن سنکوچ گھن تو کتھا بوزن یہ گھن سوچن ہے یہ کس کران کتھا یہ زانیا کی نہ زانیا کی ہے امس کرو سوال امس کرو ہو امس چھا پتہ یہ بلکہ امس وچھن کہ یہ بھگوان ناوی چھا ہیوان کن کہین بھگوان ناوی کلیان کرن وول اور بھگوان ناوی تتنس تارن ہار تتنس یہ امرت ملن یہ امرت بوند چن ست انتہ کرن شد گژھان چاہے سا بھاگوت کتھا چاہے سا ستسنگ گھن گھ ضرور بلائے کان نہ بلائے کان تو گھن ات پرواہ اور ہی کرشن تمن تہذن کتھائن ہند گان کران ونکین تھی چھو اس نش کہین تمیک گنگان ونکین دان تمی کن زند روزت گو اتس یہ پریرنا تہ سانہ خاطر کہ یم سات دکھی پن پان زانن محسوس کران ٹھیک تن آو کی ہو اس نارائن شرد اس نارائن ناو سورن تم سات اس نارائن سن ناو ہن وچھو سی کر بی ٹھیک سر الجھی انسان کن مز مگر سلجھاون وول سہ پرماتما ٹھیک کرن وول سی بی سر یم سات تم سند گنگان کرو تم سند لیلائے پرو ایکانتس مز بہت انسان تھوڑا دپان مے نسا من زن اشانت سوچن کیا اشانت تراو گیتا شلوک ژے چھی بھگوان سوزمت ژے نشے بھگوان نوید چھی سوزمت تراو بوز تراو گوپی گیتک شلوک تو بوز وچھ ات رسس مز یم سات گھک ژے ژلی ساری ویاکلتا کہین روزی نہ پریشانی بیس ژے نش یی تمس تہ گژھِ کلیان پتہ یہ زن یہ نویم شلوک یہ مہتوپورن سٹھے شلوک کیا یہ اصلی ستن دہن شلوک ستن دہن پہ شلوکس یسنے گھن ات وچھو گۄڈنیُک پد ات کتھا امرتم یہ اکہ دہچ کتھا پتہ تپت جیونم یہ گئی دویمہ دہچ کتھا پتہ کوی بریڈتم یہ گئی تریمہ دہچ کتھا پتہ کل مشاپہم یہ ژوٗرِم دۄہ یتھے کٔنۍ سون منگلم پوٗنٛژِم دۄہ شریمداتتم شیٚیِم دۄہ شریمد آتتم زِچھِم یم گئی شیتس 7 دۄہ یہ ستن دہن ہند یہ شروع یل پور پٲٹھۍ ات ویسنے گژھِ تیوٗتاہ گمبھیر شلوک گوپی کیا ونان ات مگر اس گوپی گیتک وشے ونکین واریاہ 19 20 شلوک ام کن اس
سنکشیپس من پکن تاکہ سمجھ تہ یہ تو کی روز تو مے پرگی تمہ طریقہ پکان. گوپی ون بھگوانس یم ورہینی گوپی تہذ کتھا لیلا تمن لوکن ہند خاطر جیونک آدھار یم زن یت بھوتک جگتس من بھوتک جگت کو یہ سنسار یت من روزان الگ الگ پرکار کیو کشتو دکھو تو ورہو سپیمت آسان. تمن پریمین ہند خاطر یہ اخ امرت ات کہین شک. کیازِ کہ یتھ سنسارس من ساری لوک ترود تاپو ست دکھی گمت. ترود گئی ترے پرکار کیو تاپو ست دکھی گمت. یم ترے آدھیاتمک دکھ، آدھی بھوتک دکھ، آدھی دیوک دکھ. ترنوے امہ ست ساری ترے زیو دکھی. اکھ گو بھوتک تاپ، بیاکھ گو دیوک تاپ، بیاکھ گو ایہک تاپ. بھوتک تاپس من ساری بھوت پرانین یم زن یتھ سنسارس من تمن اس دکھ تو کلیش پراپت گژھان سہ ونان تتھ ونان بھوتک تاپ تو سہ بھگوان سندِ کتھائ ست دور گژھان. دیوک تاپ گئی دیو یوگ کن یم آپتی ین تم گئی یتھ کن ونکس مہاماری چلان پرسہ پہ ووت چلان ات ونان دیوک تاپ. یہ آئی دیو یوگ کن اخ آپتی اخ پرسہ پہ ون تراوان. مگر گوپی ونان کہ دپان نسا یہ ہسا ژلہ ات ہسا کر شمن بھگوان تہذ کتھائے امرت ست. تہذ کتھائے ہند امرتک دان اگر اس کرو تمہ سۭتۍ ہسا ژلہ یہ تہ وارٕ وارٕ. یہ تاپ تہ روزِ نہٕ. پتہٕ ایہک تاپ. یہ گو شاریرک تو مانسک دکھ. شریرس تو منک سنتاپ اس کن سات مانسک اشانتی گژھان دکھ گژھان کن سات شریرس تکلیف واتان دود کران. یہ تہ ہسا گژھِ تہذی کتھائے امرت ست دور. ات تہ دوا یہ اکوئی، رسائن اکوئی، اوشدی اکٲے. ترٛنوٕنی دکھن خاطر ترٛنوٕنی دادین خاطر. یس تو کتھامرتم تپت جیون. اور سۭتی گوپی یہ تہ ونان کہ تہذ کتھا کتہن پریمین تم پار کورمت یہ دتمت سنسارس من تار. خبر کتہن بختین پریمین پن. شبری مائی اس جات کی بیلنی پرنتو تہ مز کور تم اننیہ پریم. اکہ لٹ اس تم مہاراج متنگ رشیشورس نش بوزمت کہ بھگوان رام جی وات یوت یتھ ونس من ژےٚ. تمی دہ پہ لگ شبری مائی متنگ رشیشور مہاراجس نش روز گژھان تمس سیوا کران تمس نش کتھائی بوزان. سہ دون رات کیت وتھان تاکہ کاما وچھ ہے یوتان متنگ رشیشورس نش اس وتھ اور یوتان یمن رشیشورن باولی پہ گھنس وتھ یتنس یم سنان صبح کران توتان یہ وتھ سورے صاف کران جاڑو ماران تک
کان گوٚژھ نہٕ وٕچھُن مےٚ بہٕ چھَس یہِ کٲم کران اتھ چھِ ونان نشکام نشکپٹ سیوا نشلک سیوا کٲنٛسہِ گٔژھ نہٕ پتہ لگٕنۍ کۭتیاہ چیٖز چھِ یتھ منٛز میلان اَسہِ سیوا چھِ کرٕنۍ مگر کٲنٛسہِ گژھِ نہٕ پتہ لگٕنۍ آز کل چھِ ونکیٚنس یہِ مہامٲری اتھ منٛز چھِ کۭتیاہ بچٲرۍ ونکیٚن أڑۍ بۄچھٲیِتھ أڑۍ دٲدۍ لد أڑۍ ہُہ پرٛٮ۪تھ کانٛہہ چھُ ونکیٚن کوٗشش کران کہِ کُنہِ جایہِ گوٚژھ کٲنٛسہِ گوٚژھ سعادت واتُن یہِ چھُ ہر کانٛہہ سنستھا ونکیٚن کران پرٛٮ۪تھ کُنہِ طرفہٕ پریاس مگر اتھ منٛز چھُنہٕ یہِ ہاو باو کرُن کِہیٖنۍ تہِ اتھ منٛز چھُ ژوٗرِ ژھیٚپہِ گژھُن بس یِمن کرٕنۍ سیوا باو بہٕ چھُس ہری کیرتن جاگرتی مشنُک سٮ۪ٹھاہ آبھار پرکٹ کران یِمو پٔتمِس رٮ۪تس منٛز سٮ۪ٹھٕے واریاہ پنُن پان داوس لٲگِتھ گرٕ گرٕ پھیٖرۍ جایہِ جایہِ پھیٖرۍ گامہٕ گامہٕ پھیٖرۍ اور سٮ۪ٹھاہ سیوا کٔرٕکھ اور یِتھ کٔنۍ تِمن توٚگ تِتھ کٔنۍ دیُت تِمو پنُن پترم پُشپم پرٛٮ۪تھ کٲنٛسہِ واتنٲوِتھ یِہے تہِ چھِ سیوا باو اِتھے کٔنۍ کوٚر باقیو تہِ تہٕ تِمن تہِ چھُ دھنیواد سارنٕے مگر بہٕ چھُس دپان کہِ اتھ منٛز گوٚژھ نہٕ ہاو باو روزُن زیادٕ گوپی چھِ ونان کہِ مہاراج متنگ رشی شرنس نِش اوس سۄ کتھاے بوزان سُہ اوس تٔمِس ونان دۄہے کتھاے تٔمۍ سوٗنٛچ نہٕ کہِ بیٚلِنی چھِ یا کیاہ چھِ یہِ مگر تِمن نِش چھنہٕ کانٛہہ تہِ فرق بھگوان نِش چھُ پرٛٮ۪تھ کانٛہہ ہیوٗ اور تٔمِس تہِ دِتوٕ تۄہہِ درشُن پتہٕ ییٚلہِ تُہۍ تور آیوٕ تٔمِس دِتوٕ تۄہہِ درشُن لکشمن جی تہِ اوس تۄہہِ سۭتۍ اور تٔمۍ دِتوٕ تۄہہِ پتہٕ پنٕنۍ تِم بیر ژھیٚٹۍ بیر تِم تہِ کھیٚیوٕ تُہۍ تٔمۍ وٕچھو کہِ موٚدُر کُس چھُ ژوٚک کُس چھُ یہِ روٗد نہٕ تٔمِس پتہ اما یِم ما گژھن ژھیٚٹۍ نہ باوس منٛز چھُنہٕ کِہیٖنۍ تہِ پتہ لگان تٔمِس تہِ کوٚروٕ کلیان تُہنٛز کتھا چھِ تِژھ کیازِ متنگ رشی سٕنٛز کتھا ٲس سُہ بھگوان سٕنٛز کتھا یہِ چھُ صرف أتھۍ پٮ۪ٹھ تاو کتھامرتم تپت جیٖونم تپیمٕتۍ جیٖونن ہٕنٛدِ خٲطرٕ چھُ یہِ پران آدھار بیٚیہِ چھُنہٕ کِہیٖنۍ بیٚیہِ اگر کیاہ تہِ کینٛہہ ونہِ بیٚیہِ چھُنہٕ کِہیٖنۍ یہِ چھُ گوپی گیٖتس منٛز سپشٹ کٔرِتھ ونکیٚنس یُتُے یوت نہٕ گوپی چھِ بیٚیہِ تہِ ونان بھگوانس کہِ تُہنٛز کتھا چھِ دُندکاری یُس زن پریٖت اوس بنیومُت تٔمِس تہِ دِژ مُکتی تُہنٛزِ کتھا تٔمۍ سُنٛد بوے اوس گوکرن جی مہاراج یہِ چھِ بھاگوتس منٛز وِستار سان کتھا مگر ییٚتہِ چھُس بہٕ سنکشیپ تھوڑا سا اتھ دِوان تاکہِ شوٗرج ہے نا تاکہِ أسۍ واتو کُنہِ اَسہِ گژھِ پوٗرٕ فِکرِ ترُن یہِ کیاہ گوٚو یہِ کتھامرتم تپت جیٖونم دُندکاریس تہِ دِتوٕ تۄہہِ مُکتی گوکرن جی اوس تٔمۍ سُنٛد بوے یہِ اوس مہاتما یہِ زاو گٲو یہِ اوس سنت سُنٛد پھل سُہ دیُت یِمو گٲو کھیوٚن تٔمِس زاو یہِ گوکرن جی مہاراج أمِس ٲسۍ گٲو ہی کن باقٕے اوس منُشی مگر مہاتما اوس یہِ سِدھ تھدِ پایہِ مہاتما أمۍ ییٚلہِ بوٗز کہِ میون بوے ہسا گوٚو دُندکاری یہِ بنیو پریٖت أمۍ کوٚر أمِس سرٛاد نیبرٕ تیٖرتھن منٛز اوس یہِ برٛمن کران تتہِ سارنٕے جاین یہاں تک کہ گیاے تام گوٚو یہِ سرٛاد کرنہِ أمِس دُندکاریس مگر أمۍ سٕنٛز طرفن کوٚرُن تتہِ تہِ أمِس گٔے نہٕ مُکتی تمہِ پتہٕ تہِ یوٗتاہ اوس یہِ پاپو سۭتۍ بٔرِتھ
وار گژھِ جان تھو پتہ آو یہوے گوکرن جی مہاراج پتہ ییٚلہِ أمۍ پننس بٲے سٕنٛز درگتی وٕچھ ویاکُل گوٚو یہِ سٮ۪ٹھاہ تہٕ سٲری برہمن بُلٲوِن گرٕ وٲتِتھ کہ وۄنۍ کیٛاہ کرو کٲنٛسی ہیوٚکُس نہٕ کانٛہہ ٹھوس جواب ؤنِتھ ٲخٕر کار چھُ یہِ نِشچے کرن کہ امہِ خٲطرٕ گژھٕ بہٕ سوٗریہ بھگوانس شرن یُس ساکشی چھُ سارِکُے یہ گو سوریہ نارائنس شرن یہ اوس یوٗتاہ سن تہٕ تھدِ پایُک أمۍ رُکو سوریہ بھگوان سٕنٛز گتی پننہِ تپو بلہٕ سۭتۍ ییٚلہِ سۄ گتی رُکٲوٕن تہٕ سورُے سرشٹی گٔیہِ بِہِتھ سوریہ بھگوان ووٚننس کیٛاہ دوٚپنس مےٚ ؤنِو گۄڈٕ یِتھ کٔنۍ کتھِ جواب اور استُتی کٔرٕن سوریہ بھگوانس پننہِ طرفہٕ دیوم نموستیبھیم پرسید مم بھاسکر دیواکر نموستیبھیم پربھاکر نموستتے تم سوریم جگتام ناتھم جان وجان موکشدم مہاپاپ ہرم دیوم تم سوریم پرنمامہم تم سوریم پرنمامہم سوریہ بھگوانس گو شرط سوریہ نارائنس کورن زارٕ پار دوٚپنس برہمانڈٕکۍ ساکشی چھُو تُہۍ سوریہ بھگوان میون شت کوٹی کوٹی نمن چھُ تۄہہِ کرپا کٔرِتھ ؤنِو مےٚ کہِ کُس سادن کرٕ بہٕ تیُتھ ییٚمہِ سۭتۍ تپیومُت کانٛہہ جیٖون آسہِ تٔمِس گوٚژھ جیٖون دان میلُن ییٚمہِ سۭتۍ أکِس پریت بنیومُت چھُ کانٛہہ تٔمِس کِتھ کٔنۍ گژھِ مُکتی سوریہ نارائن ووٚننس سمادھان اتھ منٛز تَوَ کتھا مرتم تپت جیٖون أمۍ سٕنٛزِ مُکتی خٲطرٕ چھِ کیول بھاگوت مہاپُرانٕچ کتھا بوزناوٕنۍ تٔمِس تمی سۭتۍ گژھِ تٔمِس مُکتی گوکرن جی مہاراجن کوٚر کتھایہِ ہُنٛد آیوجن اور 7 دۄہن منٛز بوٗزِتھ پریت آو یِہوے دُندکاری أمۍ سُنٛد بوے یہِ بیوٗٹھ أکِس بانسس منٛز 7 گنٛڈ ٲسۍ تتھ بانسس اکہِ دۄہ چھُ اکھ گنٛڈ ژھٮ۪نان تتھ 7 دۄہن منٛز ژھٮ۪نۍ 7 گنٛڈ تتھ أمِس گٔیہِ مُکتی یہِ بنیو دِوِ پُرُش بیٚیہِ یہِ آو برونٛٹھ کُن پرن پیوٚو أمِس پننِس بٲیِس گوکرن جی مہاراجس یُس مہاتما اوس سنت اوس دوٚپنس ژےٚ کٔرٕتھ مےٚ مُکتی نتہٕ مۄکلاوِ ہے نہٕ مےٚ کٕہٕنۍ یہِ چھِ یہِ کتھا بھگوان سٕنٛز تَوٕ کتھا مرتم تپت جیٖونم امہِ ہیوٚر چھُو نہٕ کِہیٖنۍ بایو بیٚیہِ بھگوان سٕنٛز کتھایہِ ہیوٚر چھُو نہٕ کِہیٖنۍ اور یورٕ مہٕ کٔرِو کِہیٖنۍ صرف کٔرِو بھگوان سٕنٛز کتھایہِ تہٕ ستسنگ آنندس منٛز سنکیٖرتن بھگوان سٕنٛز کتھایہِ سۭتی چھُ سورُے ٹھیٖک گژھان تٔمِس تہِ گٔیہِ دِژوٕ تۄہہِ مُکتی گوپی چھِ ونان تٔمِس تہِ دِژوٕ تۄہہِ مُکتی پتہٕ چھُ بیٛاکھ أتھۍ سۭتۍ کلیٖڑِتم کلمشاپہم کلمشاپہم کہوِ بیٖڑِتم یِتُے یوت چھنہٕ تُہنٛز کتھا کران
تپیمتن جیون تاپ پار کرن بلکہ تہذ کتھا بڑین بڑین کویو تو ودوانو تہ گیومت پرمت بوزنومت سٹھا رسک پریمی یم تمو بوز یہ کتھا تو پنس جیونس من انک پتہ تمن تہ گو کلیان تر مز تہ واریاہ ادہارن راج پریشتس 27 دہ جیونک تہذ کتھائے ست گو تمس تہ بھوساگر پار تکشک ناگ کہ گھن بروٹھے سہ تم سند دل تم سند انترآتما تم سند سوکشم شریر گومت لین بھگوانس ماتا کنتی تہ وون کرشن بھگوانس کہ ہی پربھو میری جیونس من گھن سدا دکھے دکھ آسن تاکہ تہد سانیدھیہ روز مے پرٛٮ۪تھ وقت اور یُتُے یوت نہ کوِ بریڑ تم کلمشاپہم بڑے بڑے ویرو تو پریمیو تہ تہذ کتھا گیومت یتھ کٔنۍ زن آز کل سٲری بڑی بڑی واریاہ کوی شاعر لیکھن پن پن لیلائے بناون بھجن بناون کینٛہہ تمس پہ لیکھن یتھے کٔنۍ ساروی تم سن گُنگان گیومت اور ہی کرشن اس ابلائے ونکن یتھ ورہ کس پیڑائے مز گژھت تہذ تمے کتھائے یمو زن ساری رسک پار کر آنند واتنو تمن تمے کتھائے گیون ونکن سوئی گیت گیون ونکن سوئی ونناون ونکن کیا تھی چھو نا سا یہ ویدنا بھرت یہ پکار سن درد بری پکار سن بوزن کی کلمشاپہم کلمشاپہم ہری سندر ہری مکندا ہری نارائن ہری اوم ہری کیشو ہری گووندا ہری نارائن ہری اوم ہری سندر نند مکندا ہری نارائن ہری اوم پڑھو ساری ہری سندر نند مکندا ہری نارائن ہری اوم ہری کیشو ہری گووندا ہری نارائن ہری اوم ہری اوم ہری اوم ہری اوم ہری اوم ہری اوم من پیون تھوڑا سنکیرتن کرن کتھائی مز تاکہ الچھ ما یی کینٛہہ ما گژھِ کوِ بریڑتم کلمشاپہم گوپی ونان کہ تہذ کتھا سارنی پاپن تاپن مٹاون تو جیونک ساری کلمش تہ دور کران کلمش تھے بھیشن تو بھینکر دکھ روگ ہی پربھو تہذ کتھا بو روگک نوارن کران
संसार रूपी रोग अमिच निवृत्ति कर दोबारा छुन पेवन जन्मस हुन किन कह पत जिस ये कथा पढ़ तुज कथा च अमृत तुल तुज कथा ये आसन तक वातावरण शुद्ध आसन तक वातावरण सठे शुद्ध आसन और येतनस तुहस कथा आशि ततनस छु ततनस छु सारी पाप थराग थर थर अचन तिमन तिम छु दूर गसन सारी चलन भूतन प्रीतन हुन सवाल येतनस भगवान सु कथा कुन छु सवाल और कलयुगस में ज्यादा बजर भगवान सु कथा साधारण आसी सहल कथ की वारिया पॉइंट गसन आसन समीमित तेल कुन जाय सपदन यह कथा यस्ती जाय आसी ये भागवत कथा सपदे तत गसन आसन वारिया पॉइंट करी तम जाय हुन असर वारिया आसन मगर युत योत गन मान गस गसन कि न ये योत यह कथा सपदन बे कुन जाय सपदन स कथा छन पत रोजन कथा की यतन सी प्रभु तुहस कथा आसन ततन सारी पाप दूर गसन विघन दूर गसन व्याधि आदि आपत्ति दूर गसन जिथ जन नार सारी शुद्ध अशुद्ध लकट बड़ चीज नारस मन बसन गसन इथे कन तुहज कथा रूपी अग्नि सहित सारी लकट बड़ पाप तन मन सहित गसन वल पाप बसन गसन से तुहंजे पावन नावुक सहित लोग अजामिलस के तार यम धोखस मज तुहद नाव मरण समय विज तमिस ते लोग तार यह कथा वारिया महत्वपूर्ण गंगा हिंदिस बटिस पे कर श्री सुखदेव जी महाराजन परिषत राजस परिषतस वन कथा नैमिषारण्यस मज वन सूत जी महाराजन शौनक आदि ऋषि शरण यह कथा वन गंगा हिंदिस बटिस पे मैत्री ऋषिशर महाराजन विदुर जी तुहज कथा सत गो सारे दुख तो संदेह दूर संदेह ति दूर करन शक ति तुहज कथा दूर करन अगर कह थोड़ा इंसान गलती आस वहम आस गलत फहमी आस कुन जाए संशय आस सह दूर करन दपान अक दोह लंकाय मज भगवान राम जीस तो रावणस सत युद्ध पे पत करन ये सात सीता माता तम नी राम जी तो लक्ष्मण जी गए युद्धस मज नागपाशस सत बंद दोनवे नागपाशस मज ये बंद गई अमि खतर पे गरुड़ यस छुड़ावनस गरुड़ जीन चोट यह पाश नागपाश सोरे तम छुड़े मगर मनस मज वो तमिस प्रश्न कि क्या यह सुई भगवान राम यम सद चरण स्पर्श सन अहिल्या सजीव बने पार गई अगर यह तो यह क्या छुक न पानस छुड़े
یہ رود امس منس من سندیہ یہ پرشن ہیت گو یہ گروڑ جی شیو جی یس نش شیو جین دپنس ژٕ گژھ کاک بُشنڈی مہاراجس نش آشرمس پہ سہ ونی ژے جواب ات یہ گو کاک بُشنڈی مہاراجس نش تتہ وچھن کاک بُشنڈی مہاراج چھ کاو سندس روپس من سارنی جانورن پنکھین ہنسن رام جی سن کتھا بوزناو یل گروڑ جین یہ وچ یہ گو گدگد سٹھا آشچری چکت گو اچھن من آس اوش نیتر ورسس اش دارا دپن کہ یہ کاک بُشنڈی مہاراج چھ اخ پنکھی ٲسِتھ جانور ٲسِتھ دویمن جانورن رام جی سن کتھا کرن بوزناون یتھ مز کوتا آنند ونکس مے تہ آو سٹھا آنند اور یہ شک گو امس دور یہ گو شرن بھگوانس دپنس پربھو مے کر کھما گوپی ونان تہذ کتھا سٲرسٕے سندیہس تہ دور کران کہین چھنہ کُنہِ جایہِ روزان کینٛہہ پتہٕ چھُ برونٛٹھ کُن ونان شرون منگلم श्रीमदाततं भुवि गृह्णन्ति ते भूरिदाः जनाः भुवि गृह्णन्ति ते भूरिदाः जनाः। श्रवण मंगलम कोता महत्वपूर्ण श्लोक तो भगवान सी कथा भगवान सुंद अमृत चाहे सो गीता जी चाहे सो गोपी गीत चाहे सो वेणु गीत चाहे सो रामायण चाहे सो कह चीज कह ति शास्त्र यह सोरे कथा अमृत भगवान सुंद दुख तो कलम सन कलमश दूर कर। श्रवण मंगलम गो श्रवण करने सहित खाली बोजन सहित मंगल गसन। गोपी वन कि हे कृष्ण तुहस कथा बोजन सहित मंगल गसन यम कि तुहस यह कथा अमृतुक रसपान कोर सह गो परम मंगलमय। अक दो देवताहन तो दैत्यन पानवी वैर चलन दैत्यन हुंद राज हिरण्यकश्यप यह पन्नस पानस मानन त्रिलोकी हुंद नाथ छुस बह नारायण गो मुशित अमिस भगवान ब्रह्मा जी सन्द वरदान कोरुन प्राप्त कि मे गछ न कहीं ते मारुन कह जीव ब्रह्मा सुंद बनोमुत त्रिलोकी पे कर सरसी यह वरदान दुतुस तम पत कोर त्रिलोकी पे तम सरसी विजय प्राप्त कठिन तपस्या कर मंदराचल पहाड़स पे गो तपस्या करने ये मंदराचल पहाड़स पे तपस्या करने खतर गो अमी सात उस देवताहन हुंद राज इंद्रदेव अम सूच कि हिरण्यकश्यप सन्स पत्नी कयादु गर्भवती अमिस बालक जरी जन्मे सह हसा वातन बड़ दुख अस देवताहन अम तुज तो अम तो सोच न कहें कयादु सुत्री नीन यह दोपन न बह थवन बंद तोतान बह दिम अमिस यह बालक जन्म न कह मगर वत यह पकनावन तो अत समख्यो अमिस इंद्राज अपर आकाश मार्ग की दैव प्रेरणा की इंद्राज पकनावन यह तो वत समख्यो अमिस दैव प्रेरणा किन देवऋषि नारद जी महाराज इंद्राजन कोर प्रणाम नारद जन दोपनस के इंद्रदेव यह सुत्री को छान निवन इंद्रदेवन वोनस कि दोपनस
یم سندس گربس من ششو یس سہ جنمہ سہ واتنائے دیوتاہن کشت اس لیے دم بہ تمس جنم ہن کی دیورشی نارد بھگوان سن پارشد ترکال درشٹی امس کھوت کرود سٹھا دپنس کہ ہی اندر دیو ژے نی شوبا دِوان کینٛہہ کہ اکہ سورگُک دیوتا چھُکھ ژٕ اکہ دیولوکُک دیوتا ادھیکشُک چھُکھ ژٕ دیوتاہن ہُنٛد رز ٲسِتھ چھُکھ ژٕ اکھ ابلا ستری ونکیٚنس نِوان یہ چھِ شرم چانہِ خٲطرٕ اور ژےٚ نہٕ یہ تہِ پتہ کہ أمۍ سٕنٛدِس گربس منٛز کُس بالُک چھُ یُس ژٕ شتروٗ مانان چھہن سُہ چھُ دیوتاہن ہُنٛد ہتیشی بنے سُہ بالُک یُس أمِس زیٚوِ سُہ آسہِ نارائن سُنٛد ٹوٹھ بٔکھٕتۍ اور ستن پیڑین تام تارِ سُہ تیُتھ سامرتھ آسہِ تٔمِس لہذا تراوُن یہِ ستری جل اندر دیون مٲنۍ نارد جی سٕنٛز کتھ وشواس کوٚرُن تٔمِس پٮ۪ٹھ تہٕ کیاودو ترٲوٕن جلہٕ نارد جی اوس دیو رشی مہاراج سٹھا رشیور أمۍ أنۍ یہِ کیادو دوٚپُن یہِ کوٚت گژھِ بِچٲر ونکیٚن وۄنۍ ابلا ستری أمۍ تھوٚو پننِس آشرمس پٮ۪ٹھ یہِ تہٕ تتہِ دوٚپنس یوٚتانۍ چون پتہِ دیو ییہِ توٚتانۍ بیٚہہ ژٕ ییٚتہِ تہٕ پتہٕ گژھکھ ژٕ یہ کیادو لٔج أمِس دیو رشی نارد جی سٹھا سیوا کر مگر دیو رشی نارد جی تہِ بیوٗٹھ نہٕ خٲلی کینٛہہ أمۍ ووٚن أمِس سورُے باگوت درمُک رہسیہ اتھ گربہٕ اوستھایہِ منٛز اوے چھِنا ونان کہ گربوتی یس تہِ ستری آسہِ تٔمِس پزن نہٕ یِم غلط تماشہٕ وٕچھِنۍ کینٛہہ غلط چیٖز وٕچھِنۍ کینٛہہ مارٕ دڑ کھیلہٕ وٕچھنہِ کینٛہہ بلکہ تٔمِس پزِ ستسنگ وٕچھُن ٹی وی یس پٮ۪ٹھ تٔمِس پزِ بھگوان سُنٛد ناو وٕچھُن یا پرنہِ لیلایہِ بوزنہِ لیلایہِ بھگوان کرشن سُنٛد دھیان کرُن تیٚلہِ یُس تہِ پتہٕ جنمہِ بالک سُہ آسہِ سُے سورُے أمۍ وَنہِ أمِس سارے باگوت کتھایچہِ رہسیہ سورُے باگوت دھرم ووٚن أمِس کیادو تہٕ بوٗز یہِ مگر گربس منٛز یُس بالک اوس أمِس تٔمۍ کوٚر یِم سارے کتھایہِ شرٛون تٔمۍ تہِ بوزٕے چھُ تٔمِس پٮ۪ٹھ سیوٚد اثر پیوان بالکس پٮ۪ٹھ یہِ موج کرِ تہٕ تٔمۍ بوٗز یہِ سورُے مگر ستری جات آسنہٕ کِنۍ بیٚیہِ ٲس یہِ تھوڑا سا کیادو دتہِ یونی ہٕنٛز أمِس روٗد نہٕ سُہ گیان یاد کینٛہہ مگر ییٚمِس بالکس روٗد یہِ گیان پوٗرٕ یاد یِہوے بنیو پتہٕ بخت پرہلاد جی مہاراج بخت پرہلاد مہاراج کی جے اور تٔمِس تہِ کوٚروٕ تۄہہِ منگل تِہُنٛد تہِ گوٚو منگل گوٚو تٔمۍ بوٗز یہِ باگوت کتھا تٔمۍ بوٗز یہِ باگوت رہسیہ دھرم گربس منٛز تہٕ تٔمِس تہِ گوٚو منگل گوٚو شرٛون کرنہٕ سۭتۍ بوزنہٕ سۭتۍ تہِ چھُ منگل گژھان لہذا تِمن ماتاین تِمن یِم زن چھِنہٕ ہٮ۪کان پٔرِتھ یا کینٛہہ تِہنٛدِ خٲطرٕ تہِ چھُ سُے پھل یُس پھل ونن وٲلِس چھُ سُے پھل چھُ تِمن بوزن وٲلِس اور یُتُے یوت نہٕ ہی پربھو ہی بھگوان تُہنٛز کتھایہِ ہُنٛد شرٛون کوٚر دھرو جی مہاراجن تٔمِس تہِ گوٚو منگل یُتُے یوت نہٕ امر گُفایہِ منٛز بھگوان مہادیو جی پاروتی ییٚمہِ ساتن ماتایہِ اوس کتھا بوزناوان امر کتھا پاروتی آیہِ مٔنٛزۍ نِندٕر تہٕ ہُنکار بوٚر نہٕ تٔمۍ کینٛہہ یِتھ کٔنۍ کتھا بوزان بوزان پتہٕ چھُ کانٛہہ ونان آ تمہِ پتہٕ کیٛاہ گوٚو تمہِ پتہٕ ییٚلہِ نہٕ یہِ ووٚنُے کٲنٛسہِ ہُنکارٕے گوٚو بنٛد اتہِ اوس اکھ پٮ۪ٹھٕ کَنۍ طوطہٕ اکھ بِہِتھ تہٕ تٔمۍ بوٗز یہِ کتھا سٲرٕے سُہ اوس أمِس پاروتی ہٕنٛدِ بجایہِ ہُنکار بران ونان
تاکہ امس لگہ پتہ کہ مے بوز یہ بچس بوزن امس پتہ پاروتی بوز پاروتی ہند بدل ہنکار بور طوطن کتھائے ہند وشرام یل گو شیو جین دس نظر پاروتی شنگت ہنکار کس یہ بران ام وش پہ کن طوط امس کھس شرارت ترشول تلن اتھس کت لاریو امس پتہ پتہ مارنے خاطر یہ گابریو انتس من ووت یہ پراشر منی سن پتنی تم سندی مخس من کور ام پرویش اور تت کور تم شرن گرہن سی بنیو پتہ پوتس تم سی پیو نام مہامنی شکدیو جی مہاراج کی جائے یم چھ کتھا امرت اور تہذ کتھائے ہند جان اپدیش بوز مہاتما ارجنن تمس تہ گو پرم منگل پتہ چھ شری مدھاتتم بھوی گرہنند تے بوری داچن شری مدھاتتم گوپی چھ ونان کہ ہے پربھو تہذ شری ارتھات وجے تہذ کتھا چھ وجے دیون شری دیون پرت کن جائے وجے میلن بختی دیون مد تہذ کتھا چھ مد ارتھات اہنکار مٹاون دور کرن کتھا بوزن ست کتیا اہنکاری جیو گئی پار اور تہذ آتتم تہذ کتھا چھ ویاپت سرسی اوت پروت تہذ کتھا چھ پرم مدر پرم سندر سٹھا وسترت ییژا یہ کتھا گیون یی پرن یی بوزن یی تیوتہ چھ باقی روزن تہذ کتھا چھ ہر کال ہر دیشس من ویاپت پتہ چھ بھوی گرہنت تے بوری داجنا پوتس چھ گوپی ونان کہ ہے دیالو بھگوان تہذ کتھائے ہند امرت یم لوک بانٹن یہ پرشاد یم بٲگراون یہ پرشاد بھوی گرہنت تے بوری داجنا تم چھ دھرتی پہ ساروی کھوت بڑ داتا بھگوان سز کتھائے ہند امرت جس چاوناوِ کنس تس یس رچھت چون یچھ سہ کرتارت گژھان تم چھ بڑ داتا لہذا چھ تم بٲگراون بھگوان سُند امرت چھ بٲگراون آسان سارے یہ چھُنہٕ گُپت تھاوُن کینٛہہ یہ چھُ بٲگراوُن کِتھ کٔنۍ چھُ بٲگراوُن اکہِ دۄہ اوس سوامی رام کرشن پرمہنس جی مہاراج أکِس گرس منٛز گٔے تِم بِکشا منٛگنہٕ خٲطرٕ تتہِ دِژٕکھ کرکھ بِکشام دیہی اتھ پٮ۪ٹھ اوس تمیُک مٲلِک گرُک سُہ درٛاو نٮ۪بر تٔمۍ دوٚپنس اے بابا جی ژٕ چھُکھ سٮ۪ٹھاہ ہش تہٕ پُشتہٕ ژٕ کیازِ چھُکھ بِکشا کران کانٛہہ کٲم کٔرزے کینٛہہ بِکشا منٛگنہٕ سۭتۍ کیاہ گژھی ژےٚ بہٕ چھُس ییٚکیاہ کسان اکھ بہٕ چھُس پنٕنۍ کھیتی کران جیوکا چلاوان پنُن کرم چھُ تہٕ بیٖکھ کیازِ چھُکھ ژٕ منٛگان پننہِ محنت ہٕنٛز کمٲیی کٔرزِ ژٕ تہِ أمِس چھنہٕ پتہ یہِ کُس چھُ بھگوان سوروپ چھُ سوامی رام کرشن پرمہنس برونٛٹھ کنہِ أمِس اوس جان دِنہِ آمُت اتھ پٮ۪ٹھ ووٚتھُس یہِ سوامی رام کرشن پرمہنس جی أمۍ ووٚننس کہِ دوٚپنس ژٕ چھُکھ کسان ٹھیٖک چھُ بہٕ تہِ چھُس اکھ کسان اکھ میٲنۍ کھیتی بہٕ تہِ چھُس کھیتی کران بہٕ تہِ چھُس زٔمیٖن تیار کران انتر چھُ یِتُے فرق چھِ یِژٕے کہ چٲنۍ کھیتی چھِ چٲنۍ زٔمیٖن میٲنۍ کھیتی چھِ میون انتہ کرن
وار گژھِ جان سُہ چھُ پننہِ کھیتی منٛز حل پکناوان الہٕ بٲنۍ پکناوان تمہِ سۭتۍ چھُ زٔمیٖن تیار کران یۄس لٔکٕر ہٕنٛز بنیمٕژ چھِ آسان مگر میون حل مےٚ تہِ چھُ حل مےٚ تہِ چھِ الہٕ بٲنۍ میون حل چھُ وِویک میون جان میون ژےٚ چھِی پننِس اتھ الہٕ بانہِ منٛز زٕ داند زٕ بیل جُڑِتھ آسان یِم پکناوان چھِ اتھ مےٚ تہِ چھِ زٕ بیل اتھ منٛز پکناوان اتھ وِویک روٗپی حلس منٛز اتھ الہٕ بانہِ منٛز اکھ چھُ تٔمِس چھُ ناو سنیم بیاکھ چھُ تٔمِس چھُ ناو ویراگی یِم زٕ چھِ میٲنۍ تہِ کھیتی کران وٕچھو کوتاہ جان چھُ أمِس ونان امہِ پتہٕ چھُس ونان چون پھل چھُ دانہٕ دانہِ آسان بیٚیہِ کیاہ آسہِ میون پھل چھُ شانتی تہٕ آنند تیار گژھان اور یُتُے یوت نہٕ چون پھل چھُ بازارس منٛز کٕننہٕ یِوان مگر میون پھل چھُ پرشاد روٗپس منٛز بٲگراونہٕ یِوان سارنٕے چھُ کلیان گژھان یتھ لوٗکس تہِ تہٕ تتھ لوٗکس تہِ اس لیے بوٗرِ داہ جنہ اس لیے چھُ گوپی ونان تِم ہسا چھِ بٔڑۍ دنوان تِم چھِ بٔڑۍ داتا یِم زن یہِ امیُک بٲگراون پرشاد یِم امیُک دان کرن کتھا امرتُک دان یِم بوزناون کٲنٛسہِ کینٛہہ بھگوان سٕنٛز کتھا کتھا امرتُک دان چھُ امرت تُلہِ یہِ اوس مہتوپوٗرن شلوک آز سٮ۪ٹھٲے ؤلِو تھوڑا سا کرو أسۍ کیٖرتن رچنا گوکل چھُ پرٛزلان آو ناراین گوکل چھُ پرٛزلان آو ناراین نند گری وٕچھِتن آو ناراین نند گری وٕچھِتن آو ناراین بٲدر گٹہٕ پچھی اوس روہنی نکشتر اوس بٲدر گٹہٕ پچھی اوس روہنی نکشتر اوس ارد رات پرکٹن آو ناراین ارد رات پرکٹن آو ناراین گوکل چھُ پرٛزلان آو ناراین مایا چھِ ڈالان زونُکھ یہِ سنتان زونُکھ یہِ سنتان للنووُکھ کھۄنہِ آو ناراین للنووُکھ کھۄنہِ آو ناراین گوکل چھُ پرٛزلان آو ناراین نند گری وٕچھِتن آو ناراین بیٖڑِ وٲنۍ نیٚدرِ پیٚیہِ برت تٲرۍ یلہٕ گٔے بیٖڑِ وٲنۍ نیٚدرِ پیٚیہِ برت تٲرۍ یلہٕ گٔے قٲد خان زوتن آو ناراین قٲد خان زوتن آو ناراین گوکل چھُ پرٛزلان آو ناراین
تم باغوانے برہما اخ پانے تم باغوانے برہما اخ پانے بکھیتن ٹوٹھن آو نارائن بکھیتن ٹوٹھن آو نارائن روز شرناگت سرنن تل نتھ روز شرناگت سرنن تل نتھ میٹھ دی چھن چھن آو نارائن میٹھ دی چھن چھن آو نارائن گوکل چھو پرزلن آو نارائن نند گری وچھپن آو نارائن. یِتھ کٔنۍ ووت یہِ نٔوِم شلوک اند پتہٕ وٕچھو أسۍ دٔہمِس منٛز تتھ چھِ بیٚیہِ برونٛٹھ کُن گوپی ونان وٕنکٮ۪ن دِمو وِرام کرشنم وندے جگت گُروم اوم نمو نارائناయ.